ہاے، ہاے، ہاے۔ ییٚمۍ چرسن کٔرِتھ سٲری شُرۍ وٲران۔ دوٚپ نا تٔمِس سٲنِس، تٔمِس چیٖف مِنِسٹرس خانہٕ، تٔمِس عمر عبداللہ، تٔمِس بٔڑٕ کھچرس، فاروق عبداللہ، تٔمِس نیٚچوِس۔ تٔمۍ دوٚپ، ہُہ چھُ دَپان چھِ، مےٚ کیٛاہ یِم گانہٕ منٛز أنیا رٔٹِتھ؟ مےٚ دوٚپُس، شراب چیٚیِو۔ آے دوٚپ، یو خانہٕ عمر عبداللہ، کیٛاہ کٔرِتھ یِم سٲنۍ شُرۍ وٲران؟ نو، ژٕ نہ لایق تٔمِس وِجے تھالاپتی سُنٛد سُہ پٕنوٕ تلپت، پٕنوٕ تلپت، تَے واے شُرٮ۪و گٔے دربٕدر۔ آے، یہِ گوٚو تٔمِس سٲنِس پرٛایم مِنِسٹر سۭتۍ خانہٕ، یہِ گوٚو تٔمۍ کُرسی پٮ۪ٹھ ہٹُن۔ أمِس کَتھ چھُ ییٚلہِ اِنسان کٮ۪ن اِنسانَس سۭتۍ غرض؟ بیٚیہِ گوٚو تِمَن دَلَن خانہٕ، یِم أمِس سپورٹ چھِ کَران۔ أمِس کَتھ چھُ یہِ اَسہِ کشمیٖر کٮ۪ن سۭتۍ غرض؟ أمِس چھِ رۄپَے۔ أمِس گژھِ آسٕنۍ رۄپیہِ۔ آے، دۄدیو خانہٕ تہِ عمر عبداللہ، دۄدیا سُے خانہٕ۔ بیٚہہ۔ ییٚتہِ اوٚن مےٚ ییٚمِس مٲلِس ٹٮ۪نشن تُلِتھ۔ بہٕ چھُس پکان، زن چھِ پکان گرٛیٹِنۍ ہیٚتھ۔ مےٚ گوٚلُکھ ژٕے، گوٚلرووُکھ میٲنۍ تٔمۍ پاک پروردگارن۔ چرسی نیٚچوٗ، گٔلِن بانس نہٕ دوا پوا کینٛہہ۔ بیر تہٕ نشہٕ ییٚتہِ ترٛاو یار، نُنہٕ چاے چٮ۪تھ بن سُپر سٹار۔ بیر تہٕ نشہٕ ییٚتہِ ترٛاو یار، نُنہٕ چاے چٮ۪تھ بن سُپر سٹار۔ نشہٕ کرن وٲلِس چھِ عقلٕے کم، کشمیٖری قہوٕ چھُ اصلٕے دم۔ نشہٕ کرن وٲلِس چھِ عقلٕے کم، کشمیٖری قہوٕ چھُ اصلی دم۔ ہم پیتے ہیں گانجا، تو بھی پیے گا پاپا۔ او ہم پیتے ہیں گانجا، او تو بھی پیے گا، پیے گا پاپا۔ ارے بوتل بھر کے دیں گے، تو بھی پی لینا پاپا۔ ہم پیتے ہیں گانجا، او ہم پیتے ہیں گانجا، ہم پیتے ہیں گانجا، تم بھی پینا پاپا۔ ارے بوتل بھر کے دیں گے، اب پھر پی لینا پاپا۔ مجھے پینے کا شوق نہیں ہے، پیتا ہوں غم بھلانے کو۔ ہمیں پینے کا شوق نہیں ہے، پیتے ہیں غم بھلانے کو۔ نو ٹینشن، ژےٚ کتھ لٲجِتھ مےٚ بیٚیہِ جواب دِنہِ؟ او ٹینشن، مےٚ حظ چھُ ٹینشن، اَمی اوسُس بہٕ کران یہِ نشہٕ، نتہٕ کرٕ ہا۔ اَتھ چھِ دَپان پیتے ہیں غم بھلانے کو، مےٚ حظ چھُ غم، اگر نہٕ غم آسہِ ہا، یہِ ما کرٕ ہا۔ پاپا چلا گیا، چلا گیا اللہ میاں، او پاپا چلا گیا، چلا گیا اللہ میاں۔ مجھے شراب کی ڈیل ملی، مجھے ڈیل ملی، ڈیل ملی اللہ میاں، مجھے ڈیل ملی، ڈیل ملی اللہ میاں۔ کوٚبٕنۍ وول چلا گیا، چلا گیا اللہ میاں، بابا چلا گیا، چلا گیا اللہ میاں۔ أمِس کوٚبٕنۍ مٲلِس چھا پَے؟ ہم تو چرسی ہے، اگر ہم آخر کریں گے بھی کیا؟ ہم تو اسی چرس سے دن دن کر رہے ہیں۔ اگر ہم اس چرس سے دن دن نہیں کریں گے تو ہم لونڈے کب تک مٹی میں دب چکے ہوں گے؟ آخر تو کریں گے کیا؟ آخر چرس کا بھی پورا واقع ہے، یہ چرس نہیں ہوتا۔ ارے ماں قسم، کب آج تک، ابھی تک ہم لونڈے زندہ ہی نہیں ہوتے۔ اور چرس میں نے چرس پیو، چرس پیو اللہ میاں، مجھے پیار ہوا، پیار ہوا اللہ میاں۔